چھُنہ؟ راتھٕے وَنیو نوٚوُے بوزناو تھوڑا۔ راتھٕے وَنیو نوٚوُے بوزناو۔ فون چھُس نہٕ وَنان۔ ولایت کِس باغس پٮ۪ٹھ نظر ترٲوِتھ، ابتدا کران ولایت شاہ، کیٛاہ وسیع وسیع الفضا۔ پروردگارن کوٗتاہ وسیع چھُ یہِ باغ ولایتُک بنوومُت، کوٗتاہ نوٗرٲنی باغ چھُ ژےٚ یہِ ولایتُک باغ بنوومُت۔ صحیح، اَمیُک پرٛٮ۪تھ ہوا آدم حواس روح افزا۔ اَمیُک پرٛٮ۪تھ واو چھُ نیچرل، یہِ چھُ قۄدرتی باغ۔ یعنی اگر کانٛہہ کائناتس دُنیاہس منٛز باغ بناوان چھُ، یہِ چھُ ختم تہِ ہٮ۪کان گٔژھِتھ، مگر اَکُے باغ یَتھ ولایت وَنان چھُ، دَپان اگر کانٛہہ تہِ واو آسہِ، اگر کُنہِ وِزِ واو ژوٚل یِوان چھُ، کُلۍ چھِ پَتھر۔ مگر دَپان ولایتُک باغ چھُ یُتھ باغا، یُسُے اَتھ واو یِوان چھُ، سُہ چھُ اَتھ نوٚوُے نوٚوُے بہار کُس باغ؟ صحیح، اَمیُک پرٛٮ۪تھ ہوا آدم حواس روح افزا۔ یِہوٚے ولایتُک باغ چھُ سُہ باغ، ییٚلہِ حضرت آدمس تہٕ حضرت حواہس روحس رونق عطا۔ سُہ ہمیشہِ بہارِ خوشبو، یَس آسہِ خوشبو اَمہِ اِرمُک ذات العماد۔ ذات العماد چھِ تَتھ باغس وَنان یُس شہزادَن دوٚپُن، بہٕ بَناوٕ جنت۔ ییٚلہِ جنت دوٚپُن بَناوٕ، سٮ۪ٹھاہ محنت کٔرنَس۔ ییٚلہِ مۄکلیو، دوٚپُن، وۄنۍ اَژٕ، پوٚتُس قدم ترٛٲوِتھ اَندَر۔ ہاں؟ بنووُن، وۄنۍ بنٲیِم مثال یہِ باغ۔ مگر دَپان، اَتھ آو آسیب، اَتھ آیہِ نۄقصان۔ اَمِکۍ آسیبِ خزان دوران کر زرٮ۪تھ کَرٮ۪تھ پھۄلٮ۪تھ کُنہِ مُراد۔ ہے، اگر کانٛہہ تہِ کائناتس منٛز باغ بناوان چھُ، یہِ کوٗتاہ تہِ بہتریٖن باغ ٲسۍتن، اَتھ باغس چھُ ضروٗری خزان سۭتۍ۔ ہے، وٲحد چھُ سُہ اکھ باغا، یَتھ باغس نہٕ خزان چھُ کھسان تہِ، سُہ چھُ ولایت علی مرتضیٰ باغ۔ دَپان ییٚلہِ حضرت موسیٰ جناب خضرس نِش پٔرِتھ مۄکلیو، وۄنۍ چھُ واپس پھیران حضرت موسیٰ۔ ییٚلہِ واپس چھُ پھیران، نایہِ منٛز چھِ آسمان ووٚتھ جانور۔ ییٚلہِ جانور وَسان چھُ، أمۍ تُل آب، ژوٗنٛٹھِ منٛز آب۔ ییٚلہِ واپس چھُ تھوڑا کھسٕنۍ، أمۍ کَرِ گوٚو اکھ قطرٕ مشرق، بیٛاکھ مغرب، بیٛاکھ شمال، بیٛاکھ اکھ آسمان، بیٛاکھ واپس دٔریاوَس منٛز۔ حضرت موسیٰ ہَن کوٚر عرض جناب خضرس، یا موسیٰ، یا خضر، یہِ کیٛاہ حض علما چھُ؟ سُہ اوس ہیٚچھنہِ گوٚمُت۔ علم حٲصِل کرنہِ آمُت جناب خضر علیہ السلام۔ استاد اوس حضرت موسیٰ، حضرت یا موسیٰ، یہِ جانورے آو، أمۍ رَٹٲو یہِ شےٚ قطرٕ، اکھ أکِس طرفس، بیٛاکھ بیٚیِس طرفس، بیٛاکھ بیٚیِس طرفس، بیٛاکھ آسمانس، بیٛاکھ زٔمیٖنس۔ یہِ کیٛاہ حض علم اَنان؟ عٲجِز گوٚو حضرت خضر۔ ییٚلہِ عٲجِز گوٚو، تانۍ آو پَے جبرائیل۔ دوٚپنَس، یا خضر، یہِ حض چھُے اکھ وصیت تہِ کران، یہِ چھُے اکھ نصیحت کران، یہِ چھُے اکھ حجت کران۔ کیٛاہ؟ یہِ حض چھُے حجت کران، تُہنٛدِ پتہٕ چھُ اکھ بادشاہ یِنہٕ وول، اکھ مالک یِنہٕ وول، اکھ رسول یِنہٕ وول، ییٚمۍ سٕنٛز حکوٗمت مشرقس تہِ آسہِ، مغربس تہِ آسہِ، شمالس تہِ آسہِ، جنوبس تہِ آسہِ۔ مگر سُہ آسہِ پروردگار سُنٛد ساروی کھۄتہٕ ٹوٹھ۔ ٹوٹھ آسہِ ساروی کھۄتہٕ۔ تٔمِس آسہِ اکھ وصی، تٔمِس آسہِ اکھ جانشین۔ یا خضر، یُس تٔمۍ سُنٛد جانشین چھُ، یُس سردار آسہِ، یُس تٔمۍ سُنٛد جانشین چھُ، تٔمۍ سُنٛد علم چھُ تیوٗتاہ، تٔمۍ سُنٛد علم چھُ تیوٗتاہ، چھُ تٔمِس علم پروردگارن عطا کوٚرمُت، تیوٗتاہ تُہُنٛد علم چھُ، تٔمۍ سٕنٛدِس علمس نِش سُہ اکھ قطرٕ، یُس قطرٕ مےٚ اَتھ دٔریاوس منٛز واپس۔ محمد و آل محمد۔ جناب محمد عربی صلی اللہ علیہ وآلہ وسلم چھِ، یِم رٔٹِو تُہۍ پننِس حدس منٛز، یِم رٔٹِو تُہۍ پانس سۭتۍ۔ کیٛازِ اَمِچ وسیع چھُ صحیح۔ بہرحال گۄڈٕ کوٚرُن منع یِمن، ییٚلہِ نہٕ لوٗکو مون، ییٚلہِ لوٗکو سٮ۪ٹھاہ اصرار کوٚرُس، گوٚو جناب مُشکِل کُشا، گوٚو جناب علی مرتضیٰ علیہ السلام نِش۔ ییٚلہِ ووت مُشکِل کُشاہس نِش، دوٚپُس، علی، دوٚپُکھ، اَتہِ جناب سرور نازنیٖن چھُ، امامہٕ چھُ، عاص چھُ، عبا چھُ، نعلین چھُ، انگشتری چھُ، بیٚیہِ چھُ سُوار تہِ چھُ۔ یعنی تُہۍ دِیِو حظ مےٚ، کیٛازِ أتھی پٮ۪ٹھ چھُس بہٕ وصی جناب محمد عربی صلی اللہ علیہ وسلم۔ کیٛازِ علی مرتضیٰ بوٗز، دوٚپنَس، اے جناب، بہٕ دِمہٕ۔ مگر سرور کائناتن چھُ وِزِ وِزِ وصی سٕنٛز فِکر تھٲومٕژ زِ کُس چھُ وصی، کُس چھُنہٕ وصی۔ مگر وَلہٕ، اگر نہٕ یِم لوٗکھ تہِ مانان چھِ کِہیٖنۍ، اَتھ وصی آسنَس چھِ شرط اَکھ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، یِم تبرکات یِم چھِ، یِم تبرکات سرور نازنیٖن سٕنٛدۍ چھِ، یِم چھِ ژےٚ گۄڈٕ لاگٕنۍ، پَتہٕ چھِ سرور کائنات سٕنٛدِ سوارِ پٮ۪ٹھ سوٲرۍ۔ اگر ژےٚ ہیوٚکُتھ کٔرِتھ، بہٕ کَرَے یہِ تعریٖف تیٚلہِ۔ دوٚپنَس، پَرواے چھُنہٕ کینٛہہ۔ دوٚپنَس، نہ، پَرواے چھُنہٕ۔ مےٚ تہِ وَنیو سرور کائناتَس، ییٚلہِ خانہ کعبہٕ فتح کٔرِو، مےٚ دَپیو تٔمِس میٛانٮ۪ن نوشَن پٮ۪ٹھ کھٔسِو۔ تٔمۍ ووٚن، نہ علی، ژٕ ہٮ۪کَکھ نہٕ نبوتُک بار تُلِتھ کِہیٖنۍ۔ وَلہٕ، اگر نہٕ ژٕ نبوتُک بار تُلَکھ، مگر یِم چھِ تبرکات جناب محمد۔ یِم حظ چھِ تبرکات، اگر ژٕ یِم لاگَکھ، پتہٕ تٔمۍ سٕنٛدِ سوارِ سوٲرۍ کَرَکھ، أتھۍ پٮ۪ٹھ چھُکھ تیٚلہِ ژٕے وصی، ژٕے چھُکھ اِمامِ برحق۔ دَپان ییٚلہِ أمۍ لوگ عمامہ رسالت لوگُن، انگشتری لوگُن، عصا روٚٹُن، عبا لوگُن، نعلین لوگُن، دوٚپنَس، پٔکِو وۄنۍ کٔرِو سوار۔ دَپان أمۍ لوگ قدم تُلُن، أمِس چھُنہٕ قدمٕے وۄتھان۔ بیٚیہِ کوٗشِش کران، سٮ۪ٹھاہ کوٗشِش کران، قدمٕے نہٕ وۄتھان۔ اکھ حسابہ آو، اکھ دوست آو، دوٚپُس، ہے، ژےٚ چھُے شاید بدن ژوٚرُے پہن۔ مگر تِمن کوٚر بدن وال واپس، دوٚپنَس، یِتھ کٔنۍ، دوٚپنَس، وال عمامہ رسالت۔ دَپان أمۍ تُل، دوٚپنَس، علی، رَٹھ یہِ عمامہٕ پانہٕ، کیٛازِ باقٕے رَٹے۔ ییٚلہِ رٔٹٕن، رَٹھ یہِ عمامہٕ پانہٕ، توتہِ نہٕ پٔکِتھ۔ بس، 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 توتہِ نہٕ پٔکِتھ ہٮ۪کان۔ دوٚپنَس، ہے، وُنہِ چھُ بدن ژوٚرُے پہن، یہِ اکھ تہِ رَٹھ پانہٕ تہِ ہٮ۪کہِ۔ رَٹھ یہِ پانہٕ تہِ ہٮ۪کہِ، بس توتہِ نہٕ پٔکِتھ ہٮ۪کان۔ کوٚڑُن پنٕنۍ، کٔرٕن عبایہِ رسالت نازنیٖن۔ دوٚپنَس، ہے، یہِ تہِ چھُ بارٕے۔ أمِس ما چھِ وۄنۍ ساروی کھۄتہٕ وزن ترٛوٚ۔ دوٚپنَس، نہ، یہِ چھُنہٕ کِہیٖنۍ۔ وۄنۍ لٲگِس نعلین تہٕ انگشتری۔ ییٚلہِ ہٮ۪وان چھُ قدم تُلُن، دوٚپُن، نہ، اَتہِ چھُنہٕ توتہِ قدمٕے وۄتھان، کٔڑِو نعلین نٮ۪بر۔ ییٚلہِ نعلین نٮ۪بر کٔڑٕن، دوٚپُن، اصلی ٲس مےٚ یِمو نعلینو پاے بنٛد۔ ییٚلہِ بنٛد کوٚرُن، کٔڑِن نٮ۪بر، توتہِ نہٕ پٔکِتھ۔ کیٛازِ وٕنکٮ۪س انگشتری۔ ییٚلہِ توتہِ نٮ۪بر کٔڑِن، دوٚپنَس، یا علی، تَلہٕ حظ یہِ تہِ رَٹھ۔ أمۍ تُل قدم، بیٚیہِ تہِ تھوٚو قدم آرام سان ترٛٲوِتھ۔ دوٚپنَس، ہے، بے شک یا علی، اگر وصی کانٛہہ رسول سُنٛد چھُ، یا علی، سُہ چھُکھ ژٕے۔ اللهم صل على جس پہ لاکھوں ہزاروں کروڑوں سلام۔ اگر جان جائے تو کیا ہے، اگر جان جائے تو کیا ہے؟ وہ ہم پہ مرے، ہم اس پہ مرے، ہم اس کی عبادت دل سے مرے۔ نعرہ حیدری! حیدری! نعرہ صلوات! واپس۔ مگر مےٚ کیٛاہ پَے چھِ علی مرتضیٰ ہیٚکیٛاہ کِنہٕ؟ شرط چھُ اکھ، یُس یہِ نہٕ ہیٚکہِ، سُے چھُ وٲصی۔ دَپان علی مرتضیٰ ہن لٲگۍ تِمَے تبرُکات۔ امام رسالت رٔٹٕن کَرِ نازنیٖنَس پٮ۪ٹھ۔ عبا ترٛٲوٕن لٲگۍ، پُشتاری لٲجِن، عصا روٚٹُن، نعلین لوگُن۔ دَپان ییٚلہِ پَکان اوس، یِمو پٔتۍ کِنۍ وُچھ سر جناب علی مرتضیٰ علیہ السلام، دوٚپ، کیٛاہ اَسہِ چھُ باسان پانَے چھُ رسول نازنیٖن۔ وسیع الفضا، اگر بہتریٖن کانٛہہ باغ آسہِ، سُہ چھُ یِہوٚے ولایت۔ یِہوٚے باغ، یَتھ منٛز خزانہٕ چھُ اگر، توے چھُ امام سجاد تہِ گٔے دعویٰ کرنہِ۔ ییٚلہِ امام حسین علیہ السلام سٕنٛدِ شہادتہٕ پتہٕ لوٗکھ گٔے محمد حنفیَس۔ دوٚپُس، ژٕ چھُکھ زیُٹھ سردار چھُکھ۔ أسۍ کَر امامت دعویٰ، دعویٰ کٔرِتھ کینٛہہ۔ ژےٚ کیٛاہ کٔرِتھ؟ نہ، امام چھُ من جانب اللہ آسان۔ سُہ چھُ پروردگار سٕنٛدِ پتہٕ مقرر آسان۔ دوٚپمَس، توے چھُ وَنان لوٗکَن، تۄہہِ کوٚر مےٚ مطلب، بیٚیہِ کٔر۔ ییٚلہِ سٮ۪ٹھاہ اَجرٕ سان کوٚرُکھ، نیوٗکھ امام زین العابدین علیہ السلام، امام سجاد علیہ السلام۔ ییٚلہِ امام سجادَس برونٛہہ کَنہِ وٲتۍ، امام زین العابدینَس نِش وٲتۍ، دوٚپنَس، اے امام، بہٕ کوٚرُس یِمو تنگ، بہٕ یِمہٕ نہٕ کینٛہہ۔ یِمو کوٚرُس سٮ۪ٹھاہ خوف، بہٕ چھُس کران دعویٰ۔ یِم چھِ وَنان، نہ، ژٕ چھُکھ لایق اِمامت، بہٕ چھُس وَنان، ژٕ چھُکھ لایق اِمامت کینٛہہ، اِمامت چھُ لایق یہِ بیٚیہِ چھُ۔ دَپان، یِمَن سجاد یِمَن دوٚپنَس، أزکہِ پٮ۪ٹھ مانو سُے اِمام، سُے اِمام، ییٚمۍ سٕنٛز شہادت خانہ کعبہ۔ ییٚمۍ سٕنٛز شہادت خانہ کعبہ دی، سُے چھُ۔ گۄڈٕ وَنے مےٚ واریاہ چیٖز، ییٚلہِ وۄنۍ میون حظ، کیٛازِ وَنے مےٚ أزی چھُ مثل مثل علی کمثل الکعبہ، علی سٕنٛز مثال چھِ کعبٕچ مثال، یِتھ کٔنۍ کعبس طواف کرٕنۍ عبادت، تِتھَے کٔنۍ اوس علی مرتضیٰ ہس طواف کرٕنۍ عبادت، یِتھ کٔنۍ تٔمِس نظر کرٕنۍ عبادت، تِتھَے کٔنۍ اوس علی مرتضیٰ سٕنٛدِس رویس کُن نظر کرٕنۍ عبادت۔ دوٚپُس، مگر یا اگر حظ ژٕ وَنان چھُکھ، سُہ اوس علی مرتضیٰ سُنٛد، سُہ اوس علی مرتضیٰ سُنٛد شان، مگر یہِ چھُنہ نمازِ علی مرتضیٰ، تیٚلہِ دِیِو تٔمِس اِمامت۔ دوٚپُس، خبر خانہ کعبس منٛز۔ ییٚمِس حجر الاسود گوٲہی دِیہِ، سُے چھُ دَپان، ییٚلہِ وٲتۍ اصحاب ہٮ۪تھ وٲتۍ خانہ کعبس منٛز، حجر الاسودس نِش وٲتۍ، ووٚنُکھ محمد حنفیَس، دوٚپُس، ژٕ کر گۄڈٕنیُک سلام۔ اگر ژےٚ سلامٕکۍ جواب میلے، ژٕے چھُکھ اِمام۔ اگر نہٕ میلے، أزکہِ پٮ۪ٹھ کٔرۍزِ نہٕ دعویٰ۔ ییٚلہِ کران چھِ محمد حنفی سلام، تَتہِ چھُنہٕ سلامٕکۍ جواب یِوان۔ کران چھِ سلام امام زین العابدین، امام سجاد۔ ییٚلہِ امام سجاد سلام کران چھُ، اورٕ چھُ واپس جواب یِوان، السلام وعلیکم السلام، وعلیک السلام یا امام المتقین۔ اے امام المتقین، میانہِ امامہٕ، از چھے ژےٚ سلام۔ اگر وقتہٕ وقتہٕ اعجاز ترٲیِتھ، ٲس کینٛہہ۔ یِہوٚے حظ۔ واپس تیٚلہِ پانہٕ۔ مےٚ یہِ ظُلُم یار، یہِ ظُلُم چھُنہٕ زِندگی تہِ برقرار روزان۔ وۄنۍ گوٚو شہرت شہرت وۄنۍ پرواے۔ کیٛاہ کرِ؟ اَمہِ جایہِ تُلہِ کفن وۄنۍ مزارو۔ یُتھ کرِ درگُزشت۔ اَتہِ نَس تُجِن دفن کٔرٕن، کفن وولنَس، لاران لاران گٔے۔ أمِس ووٚنُن درگُزشت، أمِس ووٚنُن، مگر کیٛاہ ووٚننَس؟ دوٚپنَس، یا شاہ، داد بوز یا شاہ۔ گٔیاو جان، جان نثارو، أمۍ کٔمِتۍ تۄہہِ کیٛاہ؟ اگر أمۍ تۄہہِ پٮ۪ٹھ جان فدا کوٚر، اَمیُک چھُو نہٕ بیران، مگر چھُم دُشمن پامو سۭتۍ رٹناوان دِوان آزارو۔ چھُم دُشمن پامو سۭتۍ رٹناوان دِوان۔ کیٛاہ چھِ وَنان؟ دَپان تِم یاشا، وۄنۍ پرواز یُہنٛدِ حالہِ محبتس درٛاو ثمر آز بہارو، یُہنٛدِ پرواز یُہنٛدِ حالہِ محبتس درٛاو ثمر۔ اکھ تُہٕنٛزِ قبرِ پٮ۪ٹھ وٕچھ قۄدرتِ کردگار۔ اَدٕ خدا را کٔرِو قبوٗل۔ جناب زہرا کٔرِو یہِ زیارت قبوٗل۔ آمین۔ دَپان ییٚلہِ علی مرتضیٰ گِلاس دِژ، دَپان اَدٕ حُکمہٕ شاہ سٕنٛدِ منٛگٲلۍ نیرِ بیٚنہِ کوچہِ بازارو۔ خدا فخرِ مسیحا ہاوِ اعجازا آشکار۔ دوست دشمن دَپٕنۍ جمع زن گُلہٕ کارو۔ سُہ پروردگار سپُن زن گُلہٕ کارو۔ اللهم صل على محمد۔ میٲنۍ اَتھ مقبرس پٮ۪ٹھ قدم پیٚیہِ علی مرتضیٰ سٕنٛدۍ۔ دَپان یِم تہِ کٔنٛڈۍ ٲسۍ، اگر اَتھ خزان پیوٚمُت اوس، اَتھ مقبرس تہِ آو نوٚو بہار علی مرتضیٰ۔ وٕچھِتھ کُلہِ سُمبل تہٕ ریحان، ؤلمٕتۍ قبرِ سوزن تنہا۔ وٕچھِتھ کُلہِ سُمبل تہٕ ریحان تمامٕے، ؤلمٕتۍ قبرِ سوزن تمام۔ زن روزے رضوان، بوزن یِوان مشامے، معطر کران مشام۔ تان ہٮ۪تھ صحاب دَیہِ خاصو آبشار۔ تان ہٮ۪تھ صحاب دَیہِ خاصو مَرٕ جانوَر جورا خۄش اندازٕ۔ اوس تِمن آشیان عرشُک بابُل۔ تِمن ساکھ زبرجد پنجے مرجان چشمہٕ یاقوٗت پر الماسُک۔ زمرد منقار تِمن منٛز دانے انار وٕچھان عام خاص۔ صلی اللہ محمد۔ یِم گِرد پھیران کران شہس سلامو۔ یعنی کران ییٚلہِ علی مرتضیٰ علیہ السلام اَمہِ منٛز جانور درٛاے، یِم گِرد پھیران کران شہس سلامو، دَپٮ۪س سلامی جواب رُکنِ اسلام۔ ییٚلہِ واپس چلان دوٚپ جناب علی مرتضیٰ علیہ السلام، اَدٕ کران تِتھَے کلامہ، شہس سوا بوزن کانٛہہ سُہ مقالٕے۔ تَمے زبٲنۍ دَپٮ۪کھ جواب لسانِ ذوالجلال۔ اَتھ منٛز آ پران تیز بالٕے، اَتھ منٛز آ پران پرواز کران تیز۔ سانہِ بۄنہٕ تہِ جہان کرِ دُعا، اِمامتُک نارے، دَپٕنۍ سۄ قبر وا فی الحال۔ دَپان ییٚلہِ اِشارٕ کوٚر اَتھ قبرِ کُن، یہِ قبر گٔے یَلہٕ، ییٚلہِ مُشکِل کُشاہن نظر کٔر۔ دَپان ییٚلہِ قبر یَلہٕ گٔے، قبرِ منٛز نرگِسِ محبت، پننہِ پَلوٕ درٛایہِ تیٚلہِ حالٕے۔ لٲگِتھ نٲلۍ جامے حریٖر رنگہِ آلٕے۔ سروِ قد رَٹہِ قدم شہس ٲس خۄشحالٕے۔ فرمووہس کر بیان پنُن حال۔ اللهم صل على محمد۔ دوٚپنس یا شاہ، قیام جان، بہٕ جنتس وٲژٕس بعدِ انتحالٕے۔ قصوٗرو خوٗن ضایع کرنم استقبال۔ اللهم صل على محمد۔ آسن سوٚمبٕے کران، نثار کران گُلہٕ گُلہٕ لالٕے، چٮ۪وان آبِ کوثر ونان لال۔ اللهم صل على محمد وآل محمد۔ بہٕ اوسُس مسروٗر حوٗرن سۭتۍ نٲلی نالے، تانۍ ووتُم تُہُنٛد فرمان۔ بہٕ اوسُس سیر کران، حوٗرن سۭتۍ اوسُس، تانۍ کوٚر تۄہہِ قبرِ پٮ۪ٹھ آب۔ آے، دوٚپنس، ساقہٕ، بہٕ ووتُس قبرِ پٮ۪ٹھ، تۄہہِ کوٚروٕ آبٕے یوت۔ دَپان، تِتھ کٔنۍ ووٚتھ اَمہِ قبرِ پٮ۪ٹھ، زَن تہِ کُنی نِندرِ روز۔ محمد وآل۔ قدم رٔٹِن آقس، ییٚلہِ پنُن مُقام ووٚنُس، کتھ جایہِ ٲسٕس، کِتھ کٔنۍ ٲسٕس مسرت کران، کیٛاہ اوسُم گژھان اتھ جنتس منٛز، کِتھ کٔنۍ ٲسٕس نوٗرٲنی کُرسیَس پٮ۪ٹھ پرواز کران، کِتھ کٔنۍ آسن نِروان بردار، کِتھ کٔنۍ ٲسِم۔ دوٚپنس، آ، مےٚ چھُ آرزوٗ۔ کیٛاہ؟ دوٚپنس، دُنیاہُک چھُنہٕ مےٚ طمع کینٛہہ۔ اَدٕ بہٕ آیَس وٕچھِتھ جنتِ اعلیٰ، بہٕ آیَس خاص اَتھ جنت وٕچھِتھ۔ مگر اَتھ چھَنہٕ یَتھ دُنیاہَس منٛز۔ خدایا شفیع۔ آمین۔ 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 یا اللہ۔ یا اللہ۔ یا اللہ۔ آمین۔ آمین۔ ہاے، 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 ہاے۔ یا عباس، یا عباس۔